پاک۔ اللهم صل على محمد النبي الأمي وعلى آله وسلم تسليما۔ جی، اس وقت ہم ہیں زیارت شریف کے سامنے حضرت مہت صاحب پشواری رحمۃ اللہ علیہ کا۔ آج ہے مہت صاحب پشواری رحمۃ اللہ علیہ کا عرس مبارک۔ ہر سال 9 اگست کو منایا جاتا ہے۔ جی۔ 1400 طٲلب سۭتۍ دورانِ سفر وٲتۍ أکِس جایہِ، اَتہِ اوس کرٛور، یِم رُکیٛاے، پنٛنٮ۪ن طٲلبَن ہُنٛد سورُے۔ کرٛور ہا چھِ ییٚتہِ اَسہِ وضوٗ بناونہٕ خٲطرٕ، ترٛیش چٮ۪نہٕ خٲطرٕ، مگر برتن نہ چھِنہٕ یَتھ۔ طٲلبَن دۄن کوٚرُن حُکُم، تُہۍ وٕچھِو کُنہِ جایہِ ما چھِ بستی، اَتھ بستی منٛز گٔژھِو، اَتہِ أنِو کینٛہہ برتن، ییٚمہِ سۭتۍ أسۍ آب کھالو۔ یِم گٔے طٲلب زٕ، یِم بڑٕ فخرٕ سان وَنان، اَسہِ چھِ مرشدِ کامل سۭتۍ، أسۍ چھِ 1400 طٲلب تٔمِس، اَسہِ گوٚژھ برتن ضروٗرت، اَسہِ چھُ آب کھالُن۔ لیکھان چھِ رِوایتن اندر، یا ٲس 8 ؤرِش، نتہٕ ٲس 9 ؤرِش یہِ بٔچی۔ تٔمۍ اوس نہٕ پیوان۔ أمِس یۄس ییٖتۍ طٲلب آسان، تس گژھِ ہا آسُن آبس بانہٕ لاگنٕچ ضروٗرت۔ پٔکِو مےٚ سۭتۍ۔ أمِس برتن تُل، ژٕ تُل بانہٕ کِنہٕ مےٚ چھُنہٕ بانہٕ تُلنٕچ ضروٗرت۔ وٲژ اَتھ جماعت پیٖرِ مرشدِ کامل شیخ سلیمان جزولی علیہ رحمہ۔ دَپان چھِ یِتھ پٲٹھۍ سٲنۍ لوٗکھ چھِ دَپان، برٛونٛہہ کالہِ ٲسۍ کھٮ۪وان واس۔ اگر آز نَیَن وَنو واس کیٛاہ گوٚو، تِم ترٛاوَن اَسُن تہٕ بیٚیہِ کَرَن حقارت۔ اَتھ منٛز وَن تہٕ ژٕ مےٚ کینٛہہ، مہت صٲب پُشوٲرۍ، یِتھ پٲٹھۍ تۄہہِ چھُو، تۄہہِ ؤنِو زِندگی گُزٲر ٲس یِکوَٹہٕ، تہٕ سُہ واٹھ داما ما کھیوٚو تۄہہِ یِکوَٹَے؟ بِلکُل۔ تہٕ تَتھ کیُتھ مَزٕ اوس أزکِس بَتَس، یَتھ وَنان چھِ ڈِجٹل بَتہٕ، اَتھ کیُتھ مَزٕ چھُ؟ أسۍ حظ وَنہو، مگر اَسہِ ما کَرَن حقارت۔ اچھا۔ اَسہِ حظ چھِ کھٮ۪مژٕ اَکہِ لَتھٕ اَلہٕ۔ أسۍ ٲسۍ سونٛچان بَتَے گژھِ آسُن۔ ییٚمِس کُن وٕچھِو تُہۍ۔ أسۍ ٲسۍ کھٮ۪وان اَکہِ وقتہٕ اَلہٕ تہِ، تُلہٕ پھوٚل تہِ۔ وٕنکٮ۪س چھُنہٕ نوٚنُے کُنہِ تہِ چیٖز۔ نہ چھِ ہٮ۪کان وٕنکٮ۪س تہِ بٔنتھٕے۔ سُہ دۄد، سُہ واٹھ، تَتھ منٛز ٲسۍ ترٛےٚ قٕسٕم أسۍ بَناوان واٹَس منٛز۔ اَکھ واٹھ اوس آسان ویوٚٹھ، تَتھ ٲسۍ وَنان وُرٕ واٹھ۔ أسۍ ٲسۍ سُہ تہِ کھٮ۪وان۔ اَسہِ چھِ کٲشرِ اَلہٕ کھٮ۪مژٕ، پٔتھٕرۍ اَلہٕ۔ یہِ ہسا تَمہِ وقتہٕ اوس سیٖدھا سادہ وقت۔ مہت صٲب پُشوٲرۍ سُنٛد سُہ کرامت کٔرۍتو سانٮ۪ن وِوٲرسَن سۭتۍ، سانٮ۪ن وٕچھَن والٮ۪ن سۭتۍ شِیر۔ یِم تِم کرامات چھِ، یِم نہٕ أزِکۍ، آز تہِ چھِ پیٖر صٲب، آز تہِ چھِ تِم کلام لیکھن وٲلۍ، مگر تَتھ کلامَس تہٕ یَتھ کلامَس چھُ پانہٕ واریاہ دوٗرٮ۪ر۔ یہِ دوٗرٮ۪ر کیٛازِ چھِ؟ وٕچھ تہٕ تٔمۍ کیٛاہ لیوٗکھ، اَکُے چھُ، اَکُے ساتھ مُلاقات چھُ غنیٖمت۔ کیٛازِ؟ دیٖدار چھُ بَنان أکِس اِنسانَس نِش۔ یوٚتام نہٕ اِنسانَس نِش اِنسان توقع کَرِ، توٚتام گژھٮ۪س نہٕ نیٚبٕرۍ کینٛہہ۔ کیٛازِ وجوٗد نٮ۪بر چھُنہٕ کِہیٖنۍ۔ نہ، یہِ قصہٕ چھُ پَے۔ کیٛازِ اشرف المخلوقات۔ لہذا اَتھ پٮ۪ٹھ چھُ اَسہِ یقیٖن کَرُن، اَسہِ چھُ کوٚرمُت، اَسہِ چھُ سوٚرمُت، أسۍ چھِ وٕچھان، أسۍ چھِ پۄکناوان، تُلان، ترٛاوان۔ دَپان، نَشہٕ یعنی کہِ تَموک، چاہے ناس، مہت صٲب اوسا یہِ؟ آ، مہت صٲب اوس تَموک چٮ۪وان۔ اچھا۔ تَموک، بہٕ تہِ چھُس چٮ۪وان۔ ژٕ تہِ چھُکھ چٮ۪وان۔ بہٕ تہِ چھُس۔ ژٕ وَن تہٕ مےٚ أزِکۍ، اگر گَرَس منٛز چھِ أسۍ بیٚہوان آز، سٲنۍ یِم پوت چھِ، تِم چھِ وَنان، دَپان چھِ، یِم تَماکہِ سۭتۍ چھِ واقعی نۄقصان واتان۔ تہٕ مگر تۄہہِ کیٛازِ چیوٚو یہِ تَموک؟ اَتھ منٛز کیٛاہ باسیو تۄہہِ؟ آ، اَتھ منٛز باسیو اَسہِ یہِ، ییٚلہِ أسۍ کُنہِ حالَس منٛز گژھان ٲسۍ، تَتہِ چھے پٮ۪وان اَمِچ ضروٗرت۔ اگر کٲنٛسہِ پریشٲنی چھِ آسان دٮ۪ماغَس منٛز، یَپٲرۍ آسہِ شوٗب، سُہ چھُ مجبوٗر گژھان اَتھ لَمُن۔ مگر نَتہٕ چھُ ظُلُم۔ مگر زمانہٕ ما چھُ مانان، دُنیٲوی لوٗکھ ما چھِ مانان؟ یُس تۄہہِ آز گرِ پوت چھُ، چاہے چٲنۍ پوت چھِ، چاہے تِم چھِنہٕ مانان۔ نہ، نہ۔ بیٚیہِ چھِ قرآن تہِ وَنان، دَپان، نَشہٕ کَرُن چھُ گۄناہ۔ گۄناہ۔ نَشہٕ کَرُن چھُ گۄناہ۔ تہٕ تیٚلہِ کیٛازِ ٲسِو تُہۍ نَشہٕ کَران؟ اگر قرآنَن کُنہِ چیٖزَس دوٚپ، یہِ نَسا چھُنہٕ ٹھیٖک کِہیٖنۍ، تہٕ نَشہٕ کیٛازِ اوس؟ مےٚ ووٚن عرض۔ کیٛازِ یہِ اوسا، یہِ چھا اَتھ کلامَس سۭتۍ سۭتۍ چھِ، اَتھ کلامَس چھِ کٔمِس تام شکل ٲسِتھ وٕچھُن، زمانٕکۍ حال۔ زمانَن بوٚنُکھ سُہ دروازٕ، ییٚمہِ سۭتۍ نہٕ درٛاکھ نٮ۪بر نیران۔ أسۍ کیٛاہ ہٮ۪کو اَتھ وٕنکیٚس ؤنِتھ؟ مطلب، مُختٔلِف مِزاج چھِ، مُختٔلِف شاخ چھِ، أسۍ چھِ 50۔ پَتہٕ منٛز کیٛاہ ہٮ۪کو ؤنِتھ، کٔمۍ سُنٛد مقصد کیٛاہ؟ دَپان، وقتَس سۭتۍ وٕچھو أسۍ تِم احوال، یِمو سٲنۍ پَکُن تہٕ ٹُکُن اَسہِ برٛونٛہہ برٛونٛہہ یا اَسہِ پَتہٕ پَتہٕ۔ چھِنہ وَنان کہِ کانٛہہ پیٖر اوس، تٔمۍ سُنٛد کمال کیٛاہ اوس؟ چھِنہ وَنان کانٛہہ پیٖر کیٛاہ اوس، تٔمۍ سُنٛد کمال کیٛاہ چھُ؟ مےٚ سۭتۍ چھِ مہد صٲب پُشوٲرِن بیٚیہِ اکھ سۭتی، یِمن سۭتۍ تہِ کرو أسۍ کتھ، کیٛازِ کتھ کرٕنۍ چھِ ضروٗری، کتھِ منٛز چھِ پوٚتھ نیران، سۭتۍ سۭتۍ چھِ سٲنۍ دٔلیٖل تہِ برٛونٛہہ پکان، پیٖرن مٔریٖدن ہٕنٛز کہانی تہِ چھِ برٛونٛہہ پکان۔ حٲج صٲب، ؤنۍ تو تُہۍ ناو کیٛاہ چھُ تۄہہِ؟ اچھا، ڈانگرپوٗری صٲب، ؤنۍ تو مہد صٲبُن کلام اکھ۔ مہد صٲب گۄڈٕنیتھ تُہُنٛد آو نہٕ۔ اچھا۔ سُہ بیوٗٹھ تَتہِ، تٔمۍ ووٚن اَکھ شعر مےٚ۔ دوٚپُن، یہِ ہسا مےٚ ووٚن یہِ غزل۔ اچھا۔ بہٕ ہسا وَنہٕ۔ تٔمۍ ووٚن، ژھاران ژھاران اوسُم لیٖر، ژٕے وَنتھَم بہٕ کوٚت گوس۔ ووٚن مےٚ دیُتمُت مے منٛز ژٕے، وۄنۍ وَن ژٕ ژٕے بہٕ کوٚت گوس۔ ژٕ وَن تہٕ پانَے مہد صٲب کُس اوس۔ یہِ گٔے تَتھ منٛز أسۍ تہِ سوٚدُر حظ۔ اچھا۔ بہٕ چھُس پننِس کیمرا مینس ونان کہِ مہد صٲبہِ پُشوٲرۍ سٕنٛز یہِ کِتاب چھِ، کیٛازِ وٕچھِو کلام کیٛاہ چھُ آسان تہٕ کلامس سۭتۍ سۭتۍ یِم کلامٕکۍ بند چھِ آسان، تِم چھِ یَتھ کِتابہِ منٛز۔ دَپان، یہِ گٔے عشقُن سوٚدُر۔ وارٕ وٕچھِو تُہۍ یہِ مہد صٲبٕنۍ سُہ کِتاب لیٚچھمٕژ، یُس عشقٕنۍ سوٚدرِ ناوٕ سۭتۍ چھِ زمانس منٛز چھاپنہٕ آمٕژ، یَتھ منٛز سٲنۍ بٲے، سٲنۍ بُزرگ چھِ یہِ کِتاب پٔرِتھ نیران تہٕ ہیٚچھِتھ چھِ کینٛہہ نیران۔ فیاض صٲبس، فیاض ڈانگرپوٗرۍ صٲبس سۭتۍ کرو أسۍ بیٚیہِ تہِ کتھ۔ تہٕ ییٚلہِ مہد صٲب تُہُنٛد گرٕ آو تہٕ کیٛاہ ووٚننو تۄہہِ اَمہِ شعر ورٲے بیٚیہِ؟ تۄہہِ سۭتۍ کُس کتھ گٔے؟ یِہوٚے حظ رٕژ رٕژ کتھ۔ وۄنۍ اچھا۔ ووٚن اَصلٕچ وَتھ وٕچھ۔ اچھا۔ طٲلبن یِہوٚے درس دِوان۔ بُرٲیو نِش پھیٖرِو باز۔ آ، خۄداے سٕنٛز وَتھ رٔٹِو، خۄداے کِتھ پٲٹھۍ برٛونٛہہ پَکناوان أمِس پَتہٕ یُس سیٚزرَس پٮ۪ٹھ کھَسہِ، سُے کھَسہِ۔ اچھا۔ آ، تہٕ سیٚزرٕچ پَزرٕچ وَتھ یُس تۄہہِ سُہ گٔے ؤنِو۔ یِہوٚے، سُہ گٔے سیٚزرٕچ وَتھ یِہوٚے۔ اچھا۔ آ، یۄس سیٚزرٕچ وَتھ کَرٕنۍ آسہِ، تَتھ چھُس بہٕ اعلان کَران، سُہ کٔرِنۍ رَتھ۔ سُے ہا یۄس اَصلٕچ وَتھ، تٔتھۍ مےٚ ہیٚکہِ نہٕ ہُتھ پٲٹھۍ لٔبِتھ سُہ کینٛہہ۔ اچھا۔ کیٛازِ؟ آر ہسا مُل روٚس کُل تھاوُن لٲگِتھ، یہِ چھُ تیُتھُے بے چیٖر آسان۔ بِلکُل۔ نہ نیرِ تَتھ پَن تہٕ نہ دِیہِ سُہ مٮ۪وٕ۔ أسۍ چھُس بہٕ سارنٕے اپیٖل کران، اَصلٕچ وَتھ کٔرِو، رہبٔری کٔرِو وَتھ۔ اچھا، یہِ چھُ نبی سٕنٛدِ وقتہٕ پٮ۪ٹھ رہبری تہٕ أسۍ پَزِ اَسہِ تہِ کرُن۔ چلو، بہت بہت شکریہ، بہت بہت شکریہ۔ میں آپ کو یہ بتاتا چلوں کہ وَنہٕ بہٕ کٲشِر پٲٹھی، کیٛازِ یِتھ پٲٹھۍ مہد صٲبُن کلام چھُ، مےٚ کٔر ییٚمِس فیاض صٲب ڈانگرپوٗرِس سۭتۍ کَتھ، أمۍ ووٚن، یہِ چھِ یِژٕے کَتھا، رہبر ورٲے اِنسان چھُ یُتھُے، اگر أسۍ أکِس کُلِس موٗل ژھٕنو ژٔٹِتھ، پَتہٕ لاگون، نہ کھسہِ تَتھ پَنٕے، نہ کَرِ کُل گرٛوتھٕے۔ یِژھٕے کَتھا چھِ یِمن بُزرگن ہٕنٛز۔ یِمو کلام پنُن لیوٗکھمُت چھُ، یِمو پنٕنۍ کٲم یُس کٔرمٕژ چھِ، سُہ چھُ سانہِ خٲطرٕ مشعلِ راہ، چاہے یِمو کلام ذٔریعہٕ، چاہے یِمو کِتابیو ذٔریعہٕ، چاہے وٕنکیٚنس لُکھ ساس چھِ ییٚتہِ جمع، یُس لُکھ ساس درود اذکار چھِ مہد صٲب پُشوٲرۍ سٕنٛدِ ناو سوزان۔ تُہۍ روٗزِو ویلی 24x7 وٕچھان، اَسہِ دِیِو اجازت۔ خدا حافظ۔ کمال الدین بخاری، جلال الدین بخاری، ماہر بخاری، شیخ غلام مقیم الدین، بابا مسجد سیاد مفسرین، علماء شریعت و فقراء طریقت، مرشد کامل سید فقیر میرک شاہ صاحب، آمین۔ سید فقیر لال شاہ صاحب، فقیر دین محمد اکرم، اکرم صاحب گلملی، لال صاحب خاربانی، آر صاحب سوپور، مال صاحب پشتانی۔ آمین۔ پروردگارا حاجی عبدالرحمن بٹ۔ آمین۔ پروردگارا تٔمۍ سُنٛد مٲلِس ماجہِ جنت الفردوس۔ یا اللہ۔ خاندان۔ پروردگارا ماتا ماجہِ، یُس ماسہٕ موج اوس، پروردگارا، تٔمِس مغفرت، تٔمۍ سٕنٛدِس مٲلِس ماجہِ جنت الفردوس۔ پروردگارا، تِہنٛدِ خاندان۔